عرشہِ والہِ، أسۍ چھِ ہمو تہٕ غمو ژٔٹمٕتۍ۔ اَسہِ چھِ واریاہ پریشٲنی، مگر ژےٚ بغٲر چھِنہٕ أسۍ کٲنٛسہِ پنٕنۍ پریشٲنی باوان۔ ژٕے چھُکھ اَسہِ حلِ مُشکِل کرن وول، ژٕے چھُکھ سانہِ وِرگٔمژِ نایہِ تار دِنہٕ وول۔ أسۍ ہٮ۪کوے نہٕ ژےٚ بغٲر پنٕنۍ مسلہٕ کٲنٛسہِ نِش ترٛٲیِتھ، مگر ژٕ چھُکھ سانٮ۪ن رایَن تہِ زانان، ژٕ چھُکھ سانٮ۪ن مسٲیلن تہِ زانان۔ عرشہِ والہِ، أسۍ چھِ سٮ۪ٹھاہ پریشان، أسۍ چھِ سٮ۪ٹھاہ غمگیٖن، أسۍ چھِ سٮ۪ٹھاہ پتھر پیٚمٕتۍ پننہِ پننہِ طریٖقہٕ۔ کس ونو ژےٚ بغٲر؟ کُس چھُ ژےٚ بغٲر؟ اَسہِ چھُ اعتراف، اَسہِ چھُ پننُے قصوٗر، اَسہِ چھُ پانسٕے خطا، اَسہِ گٔے پانسٕے معصیت تہٕ نافرمٲنی، مگر چٲنۍ رحمت چھِ غٲلب، چون مغفرت چھُ غٲلب سانیو گۄنہو کھۄتہٕ۔ گژھ آز خفتن نماز وِزِ یتھ جماعتس مہربان۔ آز یِم اَسہِ ہموم تہٕ غموم چھِ، تِمو تل کر آزاد۔ آز کرُن یہِ جماعت پریشٲنی نِش آزاد۔ آز کر سٲنۍ جٲیز حاجات روا۔ یِم أسۍ آرزو ہٮ۪تھ تہٕ طمع ہٮ۪تھ چھِ آمٕتۍ چٲنِس دربارس اندر، کٔمِس کیٛاہ حاجت چھُ؟ پرٛٮ۪تھ کانٛہہ چھُے پننہِ پننہِ طریٖقہٕ ژےٚ کُن وٕنکیٚنس پنٕنۍ اُمید گٔنڈِتھ۔ أسۍ چھِ صرف ژےٚ یوت منٛگن وٲلۍ تہٕ جُکن وٲلۍ۔